تو لڑکی بہٕ وٕچھِ ہا توتہِ تٔمِس بُتھ۔ مےٚ چھَنہٕ پَتہ سۄ مٲرِتھ چھَکھ ژھٕنمٕژ، کیٛاہ چھَکھ ژھٕنمٕژ۔ فاینل میسیج چھِ یُتُے یوت گرِکٮ۪ن، مےٚ مہٕ ژھٲنٛڈِو کینٛہہ، مےٚ چھُ کوٚرمُت ہاے کورٹَس منٛز پانَے نِکاح، مےٚ چھُ پَنُن حق ژھونٛڈمُت۔ تہٕ وۄنۍ مےٚ مہٕ سَتٲیِو کینٛہہ، مےٚ چھِ کَران پُلیٖس ٹارچَر۔ پانَے سرپھٕ ٹِکَٹ۔ ٹھیٖک۔ تہٕ کیٛاہ چھِ وَنان، یورٕ گٔے نہٕ حظ، تورٕ نہٕ حظ آیی نہٕ۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک شاکنگ اپڈیٹ کے بارے میں جو ناربل بڈگام سے سامنے آئی ہے۔ ناظرین کرام، آپ لوگوں نے دیکھا ہی ہوگا کہ اس سے پہلے ایک ماں باپ پریس کالونی میں آیا ہے، پھر وہ پریس کالونی میں رو رو کے یہ بات کہتا ہے کہ ہمیں ایک بار ہماری بیٹی دکھا دو، وہ زندہ بھی ہے یا مر گئی ہے۔ لیکن آج اسی بیٹی کی ویڈیو کلپ سامنے آئی ہے سوشل میڈیا پہ۔ آخر اس لڑکی نے کیا کیا ہے، جب آپ اس ویڈیو کو دیکھو گے آپ لوگ حیران ہو جاؤ گے۔ چلو ناظرین، سب سے پہلے میں آپ لوگوں کو اس لڑکی کی ویڈیو کلپ دکھاؤں گا، آخر اس نے کیا کچھ کیا ہے، اس کے بعد ہم بات کرتے ہیں۔ مےٚ چھُ ناو تبسم شبیٖر، بہٕ چھَس روزان جواہر پورہ ناربل بڈگام۔ ناربل بڈگام۔ اچھا، تُہۍ چھِو آمٕتۍ وۄنۍ ییٚمِس لٔڑکَس سۭتۍ۔ لٔڑکَس کیٛاہ چھُ ناو؟ سمیٖر احمد ڈار۔ سمیٖر احمد ڈار۔ اچھا، ژٕ أنِکھا أمۍ زبردستی کِنہٕ ژٕ آیَکھ پانہٕ أمِس سۭتۍ؟ نہ، بہٕ آیَس پننہِ مرضی پٮ۪ٹھ۔ أسۍ وٕچھو تُہٕنٛدیو گَرِکیو اوس ویٖڈیو بنوومُت کہِ سۄ ہسا چھِ غٲب گٔمٕژ کوٚتام، سۄ چھِ مٔمٕژ کِنہٕ وغیرہ شغیرہ واریاہ کینٛہہ تام۔ تہٕ تُہُنٛد کیٛاہ وَنُن چھُ اَتھ پٮ۪ٹھ؟ نہ، بہٕ چھَس ٹھیٖک، بہٕ آیَس پننہِ مرضی پٮ۪ٹھ یور، مےٚ کوٚر ہاے کورٹَس منٛز یہِ نِکاح، بہٕ آیَس پننہِ مرضی پٮ۪ٹھ یور، مےٚ چھُنہٕ کانٛہہ زبردستی، مےٚ چھِ ایج تہِ برابر۔ تُہۍ کٔرِوا ہاے کورٹ پٮ۪ٹھ کٔرِوا نِکاح؟ اچھا، تُہۍ ہیٚکِوا ییٚتھَس برداشت ہیٚکِوا پگاہ کٔرِتھ، ییٚتہِ نہٕ پگاہ آسہِ بیٛاکھ مسلہٕ کہِ نہ سا وۄنۍ روزٕ نہٕ بہٕ ییٚمِس سۭتۍ کینٛہہ، کیٛازِکہِ نِکاح گٔے۔ ییٚتہِ نہٕ پگاہ آسہِ بیٛاکھ مسلہٕ کہِ وۄنۍ چھُنہٕ مےٚ أمِس سۭتۍ روزُن یا وغیرہ شغیرہ، وۄنۍ چھُ مےٚ واپس گژھُن، تہٕ پتہٕ یی لٔڑکَس تہِ سختی تہٕ یِمَن گَرِکٮ۪ن تہِ سختی تہٕ یِمَن تہِ۔ بہٕ ہٮ۪کہٕ روٗزِتھ۔ ہیٚکوا روٗزِتھ؟ آ، بہٕ ہٮ۪کہٕ روٗزِتھ۔ اچھا، وۄنۍ کیٛاہ گَرِکٮ۪ن کیٛاہ چھُو یَژھان تُہۍ وَنُن؟ تِمَن چھَس بہٕ یَژھان وَنُن، مےٚ مہٕ ژھٲنٛڈِو کینٛہہ، بیٚیہِ مہٕ کٔرِو مےٚ تنٛگ کینٛہہ، بہٕ چھَس پننہِ مرضی پٮ۪ٹھ آمٕژ یور۔ ہاں۔ تہٕ تِمو اوس ییٚتٮ۪ن ویٖڈیو کھولمُت اوترٕ، سۄ چھِ مٔمٕژ، بہٕ چھَس زِندَے، بہٕ چھَس ٹھیٖک۔ أمۍ ما أنِکھ ژٕ لٔڑکَن ما أنِکھ زبردستی یا دباو ما چھُے کانٛہہ؟ نہ، نہ، بہٕ آیَس پننہِ مرضی پٮ۪ٹھ۔ پننہِ مرضی پٮ۪ٹھ۔ ایج کیٛاہ چھو تۄہہِ؟ ایج چھِ مےٚ 22 ؤرِش چھِ مےٚ۔ 22۔ پران ٲسوا؟ اچھا، تُہۍ ٲسِو پران تہِ، تَمہِ باوجوٗد تہِ آیِو تُہۍ أمِس سۭتۍ۔ تۄہہِ چھو پَیی گَرِکٮ۪ن چھِ واریاہ پرٛابلِم گژھان، ییٚمہِ ساتہٕ تِمَن کوٗر چھِ آسان گَرَس منٛز، تِمَن چھِ واریاہ پرٛابلِم گژھان، کیٛازِکہِ تِمَن چھُ آسان، تِم چھِ دَپان سون عزت وغیرہ چھُ سورُے یِہوٚے۔ تَمہِ باوجوٗد تہِ آیِو تُہۍ۔ تہٕ کیٛاہ چھُو باسان، تِمَن گژھِ نا، گَرِکٮ۪ن گژھِ نا فیٖل؟ گژھان چھُ فیٖل، تِم مانہٕ ہن نہٕ کینٛہہ، بہٕ آسہٕ پننہِ۔ تُہۍ پرٛژھوا تِمَن؟ نہ۔ کیٛازِ؟ اَسہِ چھِ شیعہ سُنی، تَتہِ گژھی نہٕ۔ شیعہ سُنی۔ ییٚمہِ ساتہٕ تُہۍ أمِس لٔڑکَس سۭتۍ آیوٕ، تُہۍ آیوا أمِس سۭتۍ پانہٕ کِنہٕ یہِ آوٕ تُہۍ تور گَرٕ تہٕ أمۍ أنۍوٕ تُہۍ تَتہِ پٮ۪ٹھ؟ نہ، نہ، بہٕ آیَس پانَے یور۔ کوٚت تام آیوٕ پانہٕ؟ بہٕ آیَس برابر یوٚتام، وٲیِل تام۔ وٲیِل تام۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔